ترٛےٚ پویِنٛٹ چھِم عرض کرٕنۍ، دوستان بوزان غور و فِکرِ سان تہٕ پننٮ۪ن عزیٖزن سۭتۍ کران ضروٗری شیئر۔ یتھ منٛز گۄڈٕنِچ کتھ یہِ چھِ کہِ سٲنۍ خوشی مناونُک طریٖقہٕ گژھِ ہا سُہ آسُن کہِ دُشمن گژھِ ہا تمہِ سۭتۍ لرزٕ کھیوٚن، نہ کہِ تتھ منٛز گژھِ ہا شیطٲنی کار آسٕنۍ۔ ڈانس کرُن، یہِ کۄس خوشی چھِ؟ تُہۍ اگر پننِس پانس ونان چھِو ایرانہِ کوٗچُک، حدِ عقل گٔژھِو تُہۍ ایران کٮ۪ن ہٕنٛدۍ پٲٹھۍ پنٕنۍ یِم جشن مناوٕنۍ، یتھ منٛز تِتھ کٔنٮ۪تھ اجلاس کران چھِ، یتھ منٛز تِتھ کٔنۍ جلوٗس کڑان چھِ کہِ دُشمن چھِ تمہِ جلوٗس سۭتۍ لرزٕ کھٮ۪وان۔ پننہِ جایہِ کٔرِو فِکر، تُہنٛدِ امہِ جلوٗس سۭتۍ کس دُشمنس ہیٚکہِ لرزٕ گٔژھِتھ؟ دوٚیِم چیٖز، بے شک سیٖز فایر آو قبوٗل کرنہٕ، البتہ وٕنکیٚنس اگر أسۍ نظر کرو لبنانس پٮ۪ٹھ، کۭتیاہ سخت حملہٕ چھِ گژھان، کیازِ تٔمۍ سُنٛد ونُن چھُ کہِ لبنان نسا چھُنہٕ اتھ مسلس سۭتۍ ٹچ تھاوان کٕہٕنۍ، بس اتھ پٮ۪ٹھ کرو أسۍ حملہٕ ضروٗری۔ وۄنۍ اگر یہِ کنٹِنیو روٗد، تُہۍ وٕچھِو یپٲرۍ یِم ایرانن تھٲومٕتۍ چھِ شرٲیِط، تتھ منٛز چھِ لبنانُک اکھ شرط، بس سیٖز فایر چھُ مےٚ باسان سُہ گژھِ کینسلٕے۔ تہٕ ترٛیٚیِم چیٖز اوس مےٚ گۄڈٕنیتھٕے ووٚنمُت کہِ یہوٗدِس تہٕ نصرانس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ بروسہٕ کٔرِتھ ہرگِز تہِ کِہیٖنۍ تہِ نہٕ۔ یِتھ کٔنۍ زن تٔمۍ ہٲیِتھ دیُت، گۄڈٕنیتھ کوٚرُن یورٕ تِمن 10 پوینٹن منٛز قبوٗل کہِ یہِ ہسا ہیٚکہِ یوٗرینیم پانس نِش تھٲوِتھ۔ ولی وٕنکیٚنس چھِ ونان کہِ ایرانس نسا چھُنہٕ کانٛہہ حق بنان کہِ یہِ ہیٚکہِ یوٗرینیم پانس نِش جمع کٔرِتھ۔ بس بے شک یہِ چھُ سیٖز فایرُک اعلان آمُت کرنہٕ۔ ولی دھیان چھُ تھاوُن، یہِ نہٕ دُشمن سٕنٛدِ طرفہٕ جال آسہِ تہٕ تُہۍ ٲسِو شیطان صفت خوشی مناوان۔